هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا. صدق الله العلي العظيم. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه. أو كما قال النبي صلى الله عليه وسلم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. هو الحبيب الذي ترجى شفاعته، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق. أم اعتدى كل جيران بذي سلام، أم اعتدى كل جيران بذي سلام، مزجت دمعا جرى من مقلة بدم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. يا رب بالمصطفى بلغ مقاصدنا، يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. اللهم اهدنا بهداية القرآن، وعافنا بعافية القرآن. آمين. اللهم أنزل علينا رحمة كاملة. آمين. اللهم أنزل علينا بركة كاملة. آمين. اللهم أنزل علينا سكينة كاملة. آمين. اللهم اجعلنا تالي القرآن. آمين. واجعلنا قارئ القرآن. آمين. واجعلنا عامل القرآن. آمين. واجعلنا حافظ القرآن. آمين. واجعلنا من المؤمنين المتقين. آمين. برحمتك يا أرحم الراحمين. معزز و مکرم، عزت مآب، قابل قدر علماء کرام، بالخصوص حضرت مولانا ماجد صاحب مہتمم دارالعلوم ھذا اور حضرت مولانا طارق القادری صاحب مہتمم دارالعلوم فیضان مصطفیٰ بنیاد اور مولانا شریف صاحب، مولانا فرید صاحب و دیگر علماء کرام، مولانا نذیر صاحب، دارالعلوم قریشہ شیری و جملہ احباب اہل السنہ والجماعہ، بزرگو، دوستو، نوجوان ساتھیو، السلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ ہس کُن چھُ حمد و ثنا، ییٚمۍ ربِ کائناتن یتھ شدید گرمس اندر اسہِ سارنٕے توفیق کوٚر عطا کہِ أسۍ بیٖٹھۍ ییٚتٮ۪تھ سُہ کتھ بوزنہٕ خٲطرٕ، ییٚمہِ کتھِ خٲطرٕ حضرات صحابہ کرام رضوان اللہ علیہم اجمعین پنٕنۍ دل تہٕ پنٕنۍ کن ٲسۍ حٲضِر تھٲوِتھ آسان کہِ کر فرمایہِ قال رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم، یُس أسۍ ونان چھِ مولوی قال رسول اللہ، اَمیُک مطلب گوٚو رسول اللہ صلی اللہ علیہ وسلم فرمو۔ کن دٲرِتھ ٲسۍ بیٚہوان اور ییٚمہِ ساتہٕ یورٕ کلام اوس تورٕ حبیب فرماوان، ہٮ۪من ٲس دِلس پٮ۪وان شہلت تَمہِ سۭتۍ۔ اس لیے میانیو بزرگو دوستو، اللہ تعالیٰ ہس کُن چھُ شُکر۔ اگر تُہۍ یژھِو، تُہۍ سٲری ہیٚکِو نیٖرِتھ اَکہِ اَکہِ، دٔپِو، ہے، گرم حض چھُ، وَلہٕ حض بیٚیہِ بوزو کُنہِ دۄہ، وَلہٕ حض جمعہ دۄہ چھِ بوزٲنی، مگر تُہۍ بیٖٹھِو ییٚتٮ۪تھ یہِ کَتھ بوزنہٕ خٲطرٕ۔ بے شک بہٕ کَرٕ یہِ اُمید تہٕ یقیٖن تھٲوِتھ یہِ کَتھ اللہ تعالیٰ سٕنٛدِس اَتھ رحمتَس سۭتۍ کہِ الحمدللہ یہِ محفل یی پگاہ تَتھ گرمَس منٛز اَسہِ بکار، یَتھ گرمَس منٛز لُکھ برابر مَس والَن تامَتھ آسَن عٲرقَس منٛز۔ اس لیے اللہ تعالیٰ کٔرِن تۄہہِ جزائے خیر عطا۔ درود و سلام ٲسِن بر ذاتِ حضرت رسول اکرم صلی اللہ علیہ وسلم، یِمن متعلق أسۍ بوزان چھُ کہ ٹوٹھ حبیب صلی اللہ علیہ وسلم تپتی ہوئی ریت پر۔ اسہِ سارنٕے چھُ محبتِ رسول صلی اللہ علیہ وسلمُک دعویٰ۔ أسۍ سٲری چھِ اقرار کران کہِ أسۍ چھِ کران محبت کٔمِس سۭتۍ؟ توجہ تھٲیِو مےٚ کُن۔ کٔمِس سۭتۍ چھِ کران؟ مگر پتہٕ چھِ أسۍ مولوی صاحبان بوزناوان آسان، دپان چھِ، "میرے آقا کے غلام"، میٲنِس ٹٲٹھِس حبیب سُنٛد غلام بلال حبشی، ییٚمِس گرمس منٛز سیٚکہِ پٮ۪ٹھ گرم سیٚکہِ پٮ۪ٹھ ٲسۍ ساوان، پلو کٔڑِتھ پٮ۪ٹھٕ ٲسِس تھاوان گرم کٔنۍ، مگر توتہِ اوس بلال حبشی سٕنٛز زیٚوِ نیران، "احد، احد، احد، بس چھُ خدا، بس چھُ خدا، بس چھُ اللہ، تٔمِس ورٲے چھُنہٕ معبوٗد۔" ٲخٕر کار فرموو اَکہِ دۄہ رسوٗلِ رحمتن، کرِ نا سُے نظرِ اَسہِ پٮ۪ٹھ تہِ؟ کرو نا أسۍ تہِ تِتھی کار، یِمو کارو سُہ نظرِ رحمت چھُ کران؟ ہاں؟ فرماوان، ییٚلہِ احد احد یِم حالات اوس ٹوٹھ حبیب تہِ وٕچھان، بلال حبشی یَس سۭتۍ کیٛاہ چھُ سپدان، باقین صحابن سۭتۍ کیٛاہ چھُ سپدان، مگر کران اوس نہٕ ٹوٹھ حبیب کِہیٖنۍ۔ ییٚلہِ زیادَے شدت گٔے بلال حبشی یَس سۭتۍ، نبی رحمتو ووٚن، "ہے، چھا کانٛہہ یُس بلال حبشی یَس مٔلۍ ہیٚیہِ؟ چھا کانٛہہ یُس بلال حبشی یَس بدلہٕ جنت کرِ حٲصِل؟" ہاں؟ امیر المومنین، خلیفہ اول، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ و ارضاہ عنا، تِم گٔے، تِمو کوٚر بلال حبشی تٔمِس ظٲلمس نِش تمہِ وقتُک خطیٖر رقم دِتھ، تمہِ وقتُک کثیٖر رقم دِتھ کوٚرُن آزاد حضرت بلال حبشی رضی اللہ عنہ۔ تمہِ سۭتۍ گٔے ٹھنڈک قلبِ مبارک، قلبِ اطہر رسول اکرم صلی اللہ علیہ وسلم۔ غلامو تلہ توکنُے کٔرِو توجہ۔ عاشقو، أسۍ ہا گٔے بدنام۔ اَسہِ چھِ سٲری ونان، یِم چھِ کران عشقُک دعویٰ، یِم چھِ کران محبتُک دعویٰ، یِم چھِ ونان، أسی یوت چھِ نبی مانان۔ أسۍ ہا گٔے اَتھ کتھِ منٛز بدنام، مگر یہِ بدنٲمی نہ چھَنہٕ سۄ بدنٲمی یَتھ کھۄژِ اِنسان۔ یہِ چھِ سۄ بدنٲمی یُس نیک نٲمی کھۄتہٕ تہِ چھِ، ؤنِو، یُس نیک نٲمی کھۄتہٕ تہِ چھِ افضل تہٕ اعلیٰ۔ اس لیے میانیو بزرگو، تلہ کٔرِو سُے بلال حبشی یاد، ییٚمۍ بلال حبشیَن ہمیشہ، ہمیشہ یوٗتاہ پیار گوٚو رسول اکرمس۔ زُو وندٕ ہو أمِس ٹٲٹھِس حبیبس، یوٗتاہ پیار گوٚو بلال حبشیَس سۭتۍ، رضی اللہ عنہ سۭتۍ۔ ییٚلہِ میون ٹوٹھ حبیب، سرور کائنات، فخر موجودات، سید الانبیاء صلی اللہ علیہ وسلم معراجس گٔے، دپان عالمِ بالاہس منٛز، آسمانو ہیوٚر ییٚلہِ درٛاے، دپان یِمن گوٚو گھبراہٹ رسول اکرم صلی اللہ علیہ وسلم۔ کھۄژُن ہیوٗ آو، بحیثیتِ بشریت کیٛاہ آو؟ کھۄژُن گھبراہٹ لٔجِکھ گژھنہِ عالمِ نوٗرس منٛز، کیٛازِ کہِ تَتہِ ٲسۍ تَنے تنہا پکان حضرت رسول رحمت۔ رحمتہٕ کٮ۪ن پردن منٛز، نوٗرٕ کٮ۪ن پردن منٛز اوس ٹوٹھ حبیب پکان، اکیلا اوس۔ اور یہِ ما چھِ اکھ جایا؟ اگر اکھ انسان آسہِ پکان، پتہٕ آسہِ بوٚڑ بار اکھ علاقہٕ، خٲلی علاقہٕ، تتہِ آسہِ نہٕ ہو ہا کِہیٖنۍ۔ کلام آسہِ نہٕ، کانٛہہ چیٖزٕے آسہِ نہٕ، تَتہِ چھِ گژھٲنی گھبراہٹ۔ فرماو ییٚلہِ نبی رحمت صلی اللہ علیہ وسلمن تھوڑا گھبراہٹ لٔج گژھنہِ، اللہ تعالیٰ ہن بوزنوو أمِس بلال حبشی سٕنٛز آواز۔ کٔمۍ سٕنٛز؟ اَتہِ گوٚو پکُن، اَتہِ گوٚو پکُن۔ دپان یِمو کٔر عرض، کُس چھُ؟ یہِ کٔمۍ سٕنٛز، کُس سا چھُ یپٲرۍ؟ دپان ملائکو دیُت اَتھ آواز، دوٚپُن، یہِ چھُ بلال حبشی۔ نبی رحمتس گوٚو تھوڑا راحت۔ یِم پٔکۍ پننِس منزلس۔ ییٚلہِ اورٕ واپس آے، بلال حبشیَس ووٚنُکھ، ہے بلال حبشی، تَلہ مےٚ وَن تہٕ، یہِ کُس عملہ چھُکھ کران؟ ژٕ اوسُکھ مےٚ برونٛہہ برونٛہہ پکان تَتہِ۔ ہاں؟ دوٚپُن، ہے یا رسول اللہ، بہٕ کیٛاہ حظ ہیٚکہٕ کٔرِتھ؟ بہٕ حظ چھُس چون غلام، بہٕ کیٛاہ ہیٚکہٕ کٔرِتھ؟ مگر ییٚمہِ ساتہٕ بہٕ وضوٗ چھُس کران، وضوٗ کٔرِتھ چھُس پران زٕ رکعت نمازِ نفل۔ یتھ ونان چھِ تحیت الوضو۔ یہِ چھُ اللہ تعالیٰ ہس گوٚمُت یوٗتاہ پسند کہِ ٹٲٹھِس حبیب سُنٛد توجہ تہِ اوس بلال حبشیَس کُن۔ ییٚلہِ أسۍ تہِ کرو یِم کار، قرآن خوانن کرو محبت، قرآن گرن کرو محبت۔ قرآن گر کم گٔے؟ قرآن گر گٔے یِم دارالعلوم، گٔیا کِنہٕ کِہیٖنۍ؟ قرآن گرن، قرآن خوانن، قرآن عٲمِلن۔ اکھ گوٚو قرآن حافظ قرآنس سۭتۍ محبت کرُن، بیٛاکھ گوٚو پانہٕ کرُن ڈائریکٹ قرآنس سۭتۍ محبت۔ ہتھ سۭتۍ کرو حافظس سۭتۍ محبت، سُہ تہِ چھُ اعلیٰ تہٕ افضل۔ مگر قرآنس سۭتۍ کرو محبت، سُہ تہِ چھُ اعلیٰ تہٕ افضل۔ أزِچ یُس یہِ کانفرنس چھُ، اتھ چھُ ناو عظمت مصطفیٰ کانفرنس۔ عظمت، مگر ہیٚچھو کتہِ أسۍ عظمت؟ عظمت کتہِ ہیٚچھو؟ یہِ عظمت کتہِ ترِ اَسہِ فِکرِ؟ کانٛہہ مولوی صٲب چھُ کِتاب لیکھان، أسۍ چھِ وَنان، ہیو بڑٕ مزٕدار کِتاب۔ دیوبندی سا آسہِ کانٛہہ مسلہٕ ووٚتھمُت، یہِ وَنہِ ہو سٲنۍ تھانوی صٲبن چھےٚ اَتھ پٮ۪ٹھ لیٖچھمٕژ کانٛہہ کِتاب۔ بریلویَس وۄتھِ مسلہٕ، دَپہِ ہو سٲنۍ اعلیٰ حضرتن چھےٚ اَتھ پٮ۪ٹھ لیٖچھمٕژ کِتاب۔ جمٲعتس وۄتھِ مسلہٕ، سُہ وَنہِ ہے سٲنۍ مودودی صٲبن چھےٚ اَتھ پٮ۪ٹھ لیٖچھمٕژ کِتاب۔ یِتھَے پٲٹھۍ اہلِ حدیثس وۄتھِ مسلہٕ، سُہ وَنہِ سٲنۍ محمد بن عبد الوہاب نجدی صٲبن چھےٚ اَتھ پٮ۪ٹھ لیٖچھمٕژ کِتاب۔ لیکن میں آپ کو اس کتاب کی بات کرنا چاہتا ہوں، نہ یہ بریلوی کتاب ہے، نہ یہ دیوبندی کتاب ہے، نہ یہ اہل حدیث کتاب ہے۔ اگر ہم بریلوی کتاب کو چھوڑ دیں تو ہمیں کچھ سوال نہ ہوگا۔ اگر ہم نے اہل حدیث کتاب چھوڑ دی، کوئی سوال نہیں ہوگا۔ اگر ہم نے جماعت کی کتاب چھوڑ دی، کوئی سوال نہیں ہوگا۔ اگر ہم نے دیوبند کی کتاب چھوڑ دی، کوئی سوال نہیں ہوگا۔ لیکن اگر ہم نے اللہ کی کتاب چھوڑ دی تو اللہ کے نبی کل قیامت کے دن اللہ کے سامنے شکایت کریں گے۔ وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ آز چھُ دُکان دُکان دوران لُکھ، یتھ پٮ۪ٹھ چھا کِتاب، رفع یدینس پٮ۪ٹھ چھا کِتاب، کانٛہہ چھُ ونان ہے اتھٕ گنڈنس پٮ۪ٹھ چھا کِتاب، کانٛہہ چھُ ونان آمیٖنس پٮ۪ٹھ چھا کِتاب، مگر یُس کِتاب اتھنٹک کٔر خۄداین تہٕ خۄداے سٕنٛدۍ رسول، پیغمبر عظیم حضرت محمد عربی صلی اللہ علیہ وسلم، پتہٕ فرموو اللہ تبارک و تعالیٰ یہِ کِتاب نٲزِل کٔرِتھ، فرمان، ذلك الكتاب لا ريب فيه هدى للمتقين۔ فرموو نا، بہٕ چھُسو تۄہہِ سُہ کِتاب اکھ کٔرمو مےٚ تۄہہِ عطا، یتھ کِتابہِ منٛز نہٕ شک تہٕ شُبہ آسہِ۔ اکہِ دۄہ چھِ لیکھان دیوبندی کِتاب، بیٚکہِ دۄہ چھِ آسان بریلویَن رد کوٚرمُت۔ اکہِ دۄہ چھِ لیکھان جمٲعت ہیٚژاہ کِتاب، بیٚکہِ دۄہ چھِ آسان اہلِ حدیث وٲلۍ بیٛاکھ کِتاب رد کٔرِتھ لیٚچھمٕژ۔ مگر وٲحد کِتاب چھِ کائناتس منٛز قرآنِ کریم، یتھ نہٕ ازُک تامتھ نہ ہیٚکہِ قیامتس تامتھ کانٛہہ رد کٔرِتھ۔ اس لیے میرے بزرگو، اتھ قرآنس کٔرِو لول۔ بہٕ اوسُس أکِس جایہِ، اَسہِ چھُ اکثر و بیشتر وۄنۍ گوٚو یتھ کشمیٖرس منٛز تہِ یہِ کلچر اکھ سٹینڈ، وارٕ وارٕ لوٚگ ییٚتہِ تہِ گژھنہِ، مگر تُہۍ کٔرۍزیو نہٕ سُہ عام، سُہ کٔرۍزیو نہٕ عام۔ سُہ گوٚو نعت شریف پرن وول چھُنہ نعت پران، لُکھ چھِ وۄتھان تہٕ رۄپیہِ چھکان، چھُنہ؟ یہِ رۄپیہِ کلچر کٔرۍزیو ختم، تُہۍ دیٖزیو نہٕ اتھ ساتھ کِہیٖنۍ، میٲنۍ چھو نصیحت۔ ییٚمِس رۄپیہِ زیادٕ آسن، سُہ یی یور، سُہ دی توٚملہٕ بوہرِ أنِتھ۔ ییٚمِس رۄپیہِ سٮ۪ٹھاہ پہنس آسن، سُہ دی یِمن بچن تِلہٕ ٹیٖنا أنِتھ۔ ٹھیٖک چھا؟ ییٚمِس رۄپیہِ ٹھیٖک ٹھاک آسن، سُہ دی ٹِنہٕ کُٹا أنِتھ یور۔ یہِ رۄپیہِ چھکٕنۍ تہٕ مولوی بناوٕنۍ مہرنہِ، یہِ مولوی مہرِنۍ کلچر کٔرِو ختم۔ یہِ اس لیے تُہۍ کٔرِو سُہ اڈاپٹ سُہ کلچر، یُس کلچر چھُ بہتریٖن تہٕ اہل السنہ والجماعتُک عظیٖم۔ مےٚ وٕچھ أکِس جایہِ کیٛاہ چھِ وَنان، نیٚبرٕ راجوری اوسُس بہٕ پروگرامس، اکھ نعت خوان ووت، تٔمۍ کوٚر نعت، ووت اکھ تہِ دِتُن ہتیُن، بیٛاکھ ووت پانٛژھ ہتیُن، بیٛاکھ ووت یِتھَے پٲٹھۍ۔ رۄپیہِ ٹھیلہ گوٚو تٔمِس جمع، تُلُن تہٕ بوٚرُن چندس۔ مگر اَمہِ برونٛٹھے ٲس کٔرمٕژ قٲریَن تِلاوت، اَکھ تہِ ووٚتھ۔ تۄہہِ ترا فِکرِ مےٚ کیٛاہ ووٚن؟ نہ، تۄہہِ توٚروٕ نہٕ۔ گرم ما چھُ ووٚنمُت آز، مےٚ چھُ تران فِکرِ مےٚ کیٛاہ ووٚتھ اورٕ۔ نتہٕ نہ چھُ مےٚ گرم زیادٕ دوران کینٛہہ۔ مگر بوٗزِو بہٕ کیٛاہ چھُسو وَنان۔ قٲریَن اوس اَمہِ برونٛہہ کوٚرمُت کیٛاہ؟ تِلاوت۔ توٚروا فِکرِ؟ تِلاوت اوس قٲریَن کوٚرمُت، أمِس دِتۍ نہٕ کٲنٛسہِ 10 رۄپیہِ۔ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو نا، اَسہِ کوٚر قرآن وٲلۍ سُنٛد جذبہٕ مجروح، اَسہِ کوٚر حٲفظ سُنٛد جذبہٕ مجروح، اَسہِ کوٚر قرآن پرنہٕ والٮ۪ن ہُنٛد جذبات کٔرۍ اَسہِ مجروح۔ اللہ تبارک و تعالیٰ فرماوان، مےٚ سوٗزمو سُہ کِتاب یَتھ نہٕ کانٛہہ گُنجٲیِش چھِ، کانٛہہ شک چھُنہٕ کِہیٖنۍ۔ اے خدایا، اگر نہٕ چانیو بندو یہِ کِتاب تُج کِہیٖنۍ، یِمو پوٚر نہٕ کِہیٖنۍ، یِمو کوٚر نہٕ غور و فکر اَتھ پٮ۪ٹھ کِہیٖنۍ۔ فرماوان أتھۍ قرآنس منٛز خدائے کریم فرماوان، یا وقال الرسول، رسول ونہِ پگاہ قیامتس منٛز، ییٚمِس پیغمبرس یہِ قرآن دِنہٕ آو، یہِ کٔمِس آو دِنہٕ؟ ؤنِو سٲری، پیغمبر صٲبس کیٛاہ چھُ ناو؟ حضرت محمد عربی۔ اے محبتُک دعویٰ کرنہٕ وول انسان، یہِ ژےٚ واز پرنہٕ وول، یہِ مفتی منظور، اگر أمۍ ترکِ قرآن کوٚر، یہِ کرِ تیٚلہِ کوتاہ تہِ دعویٰ، پگاہ کرِ یِہوٚے محمد عربی صلی اللہ علیہ وسلم خدایس برونٛہہ کَنہِ شکایت۔ There are two different noun، شکایت تہٕ شفاعت۔ کیٛاہ؟ ؤنِو بھائی۔ شفاعت چھِ اَسہِ سارنٕے یاد۔ تَلہ ؤنِو کَس کَس چھُ یاد؟ ؤنِو۔ تُلِو اَتھٕ، کیٛاہ گژھِ؟ ہوا گژھِ یَپٲرۍ کَسُن تیٚلہِ ییٚتی۔ اورٕ کانٛہہ آسہِ آمُت۔ نَتہٕ چھُ اَسہِ تَماہ اَتھٕ تُلنُک، تُہٕنٛدِ اَتھٕ تُلنُک چھُ اَسہِ تَماہ۔ اَسہِ چھا یہِ ٹریننگ ویننگ کینٛہہ دِنۍ تہِ تُلِو اَتھ؟ اَسہِ چھِ یِوان اَمہِ سۭتۍ، تۄہہِ چھو سُستی ژَلان۔ یہِ چھِ اَکھ کلچر آسان اُستادَس تہٕ شاگردَس۔ یِتھَے پٲٹھۍ چھُ مولویَس تہٕ عوامَن آسان پَنُن اَکھ ماحول آسان، تاکہِ یِم گژھن کَتھ بوزٕنۍ تِتھ پٲٹھۍ۔ شفاعت چھُنا اَسہِ سارنٕے یاد؟ شکایت چھا یاد؟ وقال الرسول، رسول کریم صلی اللہ علیہ وسلم کر شفاعت، یا رب، کیٛاہ وَنہِ؟ یہِ کیٛازِ ووٚنُن نہٕ یا الٰہی، یا اللہ؟ یا اللہ کیٛازِ ووٚنُن نہٕ؟ یا ربی کیٛازِ ووٚنُن؟ رب معنی گوٚو یُس پالان چھُ بندن۔ تۄہہِ چھُوا پَے آز کیٛازِ چھُ گرمہٕ زہر؟ تۄہہِ چھا یہِ پَے کیٛازِ چھُ؟ تُہۍ ؤنِو، آز حض چھُ جُلاے۔ جُلاے اوس پتھ کُن تہِ یوٗتاہ گرم نہ اوس۔ آز کیٛازِ چھُ؟ یتھ ؤریس روٗد زیادٕ پہنس ٹھنڈی ییٚتہِ کشمیٖرس منٛز۔ روٗدا کِنہٕ کِہیٖنۍ؟ وٕنکیٚنس چھُ دانیُک موقعہٕ، وٕنکیٚنس چھُ زِراعتُک موقعہٕ۔ یہِ زِراعت چھُ حضرت اللہ جل شانہ فرمان، وانزل من السماء ماء فاخرج به من الثمرات رزقا لكم۔ فرمان، پٮ۪ٹھ چھُس بہٕ روٗد ترٛاوان۔ ہاں؟ تاکہِ اَمہِ باپتھ چھُس بہٕ یہِ باران ترٛاوان، فاخرج به من الثمرات، تاکہِ تُہُنٛد رِزق کڑٕ بہٕ اَمہِ زٔمیٖنہٕ منٛز۔ تُہُنٛد زِراعت، تُہٕنٛدۍ باغات پھۄلن، تُہُنٛد زِراعت پھۄلہِ، تُہُنٛد دانہِ آسہِ بہتریٖن، تُہٕنٛز رازما آسن بہتریٖن، تُہٕنٛز مکٲے آسہِ بہتریٖن، تُہٕنٛدۍ تمام زِراعت آسن بہتریٖن۔ یہِ چھُ چلاوان سورُے۔ توے چھُ پیغمبر ییٚلہِ خۄدایَس برٛونٛہہ کَنہِ شکایت چھُ کران، شفاعت گوٚو یَلہٕ ترٛاوناوُن۔ ؤنِو سٲری۔ شفاعت گوٚو، گۄڈٕ گوٚژھ فِکرِ ترُن تۄہہِ أتی یِیو مَزٕ۔ شفاعت کیٛاہ گوٚو؟ شکایت کیٛاہ گوٚو؟ رٹناوُن۔ کیٛاہ؟ شفاعت معنی گوٚو یَلہٕ ترٛاوناوُن۔ یِہوٚے پیغمبر کَرِ شفاعت، ییٚمۍ کوٗشِش کٔرمٕژ آسہِ، کوٗشِش آسٮ۪س کٔرمٕژ، مگر پَتہٕ آسٮ۪س توتہِ روٗدمُت اَڈلیوٚکُے، تٔمِس کَرِ شفاعت۔ ییٚمۍ نہٕ کوٗشِش کٔر کِہیٖنۍ، تٔمِس کَرِ شکایت۔ شفاعت معنی گوٚو یَلہٕ ترٛاوناوُن، شکایت مطلب گوٚو رٹناوُن، یہِ قٲد کرناوُن۔ فرمان یہِ پیغمبر وَنہِ، یا ربی، اے رِزق دِنہٕ والہِ خۄداے۔ کیٛاہ وَنہِ؟ اے رِزق دِنہٕ والہِ، اے یِم باغات پھۄلراونہٕ والہِ خۄداے، اے یِمن میوٕ عطا کرنہٕ والہِ خۄداے۔ ان قومی، اے میانہِ خۄدایا، میٲنِس قومس اوسُکھ رِزق دِوان۔ رِزقس منٛز چھُ زِراعت یِوان، رِزقس منٛز چھُ اولاد یِوان، رِزقس منٛز چھُ مول موج یِوان، رِزقس منٛز چھُ یِوان بہتریٖن زندگی، رِزقس منٛز چھُ صحت یِوان۔ یا ربی، اے صحت عطا کرنہٕ والہِ، رِزق عطا کرنہٕ والہِ، زِراعت عطا کرنہٕ والہِ خۄداے۔ خۄدایَس کیٛاہ حُکُم؟ کیٛاہ فرماوُس، کیٛاہ عرض تُہُنٛد؟ کیٛاہ چھِو تُہۍ وَنان؟ سُہ وَنٮ۪س، إن قومي اتخذوا هذا القرآن مهجورا۔ اے خدایا، میٲنۍ قومن، میٲنۍ قوم مطلب گوٚو میون اُمت، میانیو اُمتیو ترٛوو یہِ قرآن اکیلا۔ کیٛاہ ترٛووُکھ؟ اکیلا ترٛووُکھ، تنہا ترٛووُکھ، یِمو تُل نہٕ یہِ قرآن کِہیٖنۍ۔ فرمایا، یِمو کوٚر نہٕ عمل اَتھ پٮ۪ٹھ کینٛہہ۔ اکیلا ترٛاونُک مطلب چھُ، یِمو پوٚر نہٕ کِہیٖنۍ، یِمو سوٚر نہٕ کِہیٖنۍ، یِمو کٔر نہٕ اَتھ پٮ۪ٹھ عمل کِہیٖنۍ۔ یِم ٲسۍ ژھانٛڈان تِم کِتاب، آز چھُوا تۄہہِ پتہ بحث کَتھ پٮ۪ٹھ چھُ چلان؟ آز چھُ چلان مولوی، کینٛہَن مولویَن ہُنٛد بحث، سوٗد چھا حرام کِنہٕ حلال؟ وۄنۍ لوٚگ بحث۔ 1400 ؤری گٔے قرآنِ کریٖمن اعلان کٔرمٕتِس کہِ سوٗد کیٛاہ چھُ۔ وۄنۍ چھُ چلان بحث، یہِ چھا حلال کِنہٕ؟ یِہوٚے گوٚو قرآن ترٛاوُن۔ سٲری مکاتبِ فکر چھِ المارٮ۪ن منٛز کِتابہٕ تھٲیِتھ۔ بجہِ بجہِ المارِ چھِ فُل، مگر قرآنس کُن چھُنہٕ کٕہٕنۍ گژھان۔ قرآن کے پاس جاؤ، اے انسانا، اے مفتی منظورا، اگر ژٕ یژھان چھُکھ چٲنِس بارس منٛز گژھِ مکمل کانٛہہ ونُن، ژٕ کیٛاہ چھُکھ سونٛچان، ژٕ کیٛاہ چھُکھ کران، ژٕ کیٛاہ چھُے برٛونٛہہ کُن سپدن وول، تیٚلہِ رٹھ ژٕ قرآنِ کریٖم۔ کیٛاہ رٹھ؟ تۄہہِ چھا پتہ ٹوٹھ حبیب کٔژن دۄہن اوس قرآن مکمل کران؟ ؤنِو سا۔ ہاں؟ دٔپِو، اَسہِ بوزُے نہٕ۔ اَسہِ بوز صرف لول ہو عام، لول ہو عام۔ کَتھو پٮ۪ٹھ ہوے لول کُنہِ پٮ۪ٹھ؟ لول ہو عام کَتھ پٮ۪ٹھ؟ پہلے آؤ تو درِ رسول پہ تو آؤ، پیغمبر عظیم کو تو پہچانو، اس کی سیرت تو معلوم کرو، وہ کیا کرتے تھے، کیا نہیں کرتے تھے۔ اکھ کتھا ہیتھ پکُن اوٗرۍ، ایسا نہیں ہو سکتا، یہ امت ڈوب جائے گی۔ یہ تُہُنٛد مسلک گژھِ یِمو کتھو ختم، خدا دِیِن نجات۔ اگر تُہۍ یژھان چھِو اہلِ سنت، مسلکِ اہلِ سنت گژھِ سٹرانگ گژھُن، تیٚلہِ چھُ تۄہہِ تٔتھۍ وتہِ پٮ۪ٹھ یُن یتھ صراطِ مستقیمس پٮ۪ٹھ سٲنۍ اسلاف ٲسۍ۔ کٔژن دۄہن منٛز اوس پیغمبر عظیم کران قرآن مکمل؟ ستن دۄہن منٛز۔ کٔژن دۄہن منٛز؟ توے چھُ قرآنس آمٕتۍ ستھ منزل۔ کٔژ؟ ستھ منزل، ستھ پڑاو۔ ییٚتہِ انسان منزل چھُ ونان راحت کرنس، پڑاو تراونس۔ ییٚتہِ ٹھہرِ انسان۔ ستن دۄہن منٛز اوس۔ أسۍ چھِنہٕ ہٮ۪کان رٮ۪تس منٛز تہِ کٔرِتھ۔ کران چھُوا؟ ہاں؟ پتہٕ ییٚلہِ نفرس گژھان أچھن گاش، پتہٕ دِوان یِتھ پٲٹھۍ، ببا کیٛاہ، دَپان قرآن کتہِ چھُ؟ بہٕ ژھانٛڈان قرآن۔ وۄنۍ مۄکلے أچھن گاشٕے، وۄنۍ چھِ پوٚب درٛٲے ببا۔ ہاں، ییٖتِس کالس ژٕ اتھ لایق اوکُن اوکُن گوکھ نہٕ کِہیٖنۍ۔ ہاں، نماز تٔجی نہٕ تیٖتِس کالس کِہیٖنۍ۔ تیٖتِس کالس روٗدُکھ بیرن دِوان تھپھ۔ تیٖتِس کالس لوگُکھ باغن منٛز پھیران۔ تیٖتِس کالس لوگُکھ بازرن منٛز دوا اننس پھیران۔ تیٖتِس کالس لوگُکھ أمِس نیٚچوٮ۪ن پتہٕ اورٕ یورٕ اولادن پتہٕ۔ ییٚلہِ ییٚمہِ ساتن تہِ توٚرُے فِکرِ وۄنۍ مرٕ بہٕ۔ اللہ تبارک و تعالیٰ ارشاد فرماوان، فَإِذَا بَلَغَتِ التَّرَاقِيَ وَقِيلَ مَنْ رَاقٍ۔ فرمان یہِ زُو ییٚمہِ ساتن أمِس واتہِ، کوٚتَتھ واتہِ؟ ہیٚرِ مٮ۪نٛڈِس تامَتھ ییٚلہِ یہِ أمِس زُو واتہِ، ہے نا؟ وَقِيلَ مَنْ رَاقٍ۔ پتہٕ ہیوٚت تَلہ پیٖر صٲبا ژھٲنٛڈۍتون، تَلہ کانٛہہ بَب ژھٲنٛڈِوُن سُہ دِیہِ أمِس پھۄکھ۔ تَلہ أنِوُن کانٛہہ پھۄکھ دِنہٕ وول، حالانکہ پھۄکھ دیُن چھُ سُنتِ رسول اللہ۔ تۄہہِ ما گژھِ شک؟ نبی پاک صلی اللہ علیہ وسلم فرماو، ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرمان چھِ، اے عائشہ، یِم کلمات پٔرِتھ دِ مےٚ پھۄکھ۔ کیٛاہ؟ اللهم رب الناس أذهب البأس اشف أنت الشافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما۔ فرمان چھِ، اے ام المؤمنین، ترٛیٚیہِ لٹہِ پَر یہِ اور پتہٕ دِ مےٚ پھۄکھ۔ پھۄکھ دیُن چھُ سُنتِ رسول اللہ۔ مگر فرمان اللہ تعالیٰ، فرمان ییٚمہِ ساتہٕ مرُن چھُ نفرس، وۄنۍ وَقِيلَ مَنْ رَاقٍ، ہیو پھۄکھ دِنہٕ وول چھا کانٛہہ؟ وَالْتَفَّتِ السَّاقُ بِالسَّاقِ إِلَىٰ رَبِّكَ يَوْمَئِذٍ الْمَسَاقُ۔ وۄنۍ ییٚلہِ ژےٚ موتُک وقت قریب گٔے جناب عالی، وۄنۍ چلہِ نہٕ بَب تہِ اَتہِ، وۄنۍ چلہِ نہٕ پھۄکھ تہِ اَتہِ، آرجِنل پھۄکھ چلہِ نہٕ، قرآنُک پھۄکھ چلہِ نہٕ، حدیثُک پھۄکھ چلہِ نہٕ، کیٛازِ وۄنۍ مۄکلیو پھۄکُک ٹایم، وۄنۍ چھُے ژےٚ پننِس رۄبَس کُن گژھُن۔ پننِس حضرت اللہ جل شانہس کُن گژھُن۔ اور اگر اللہ تعالیٰ ہس کُن وٲتِتھ پتہٕ کٔرنَے شکایت پیغمبر اعظم حضرت محمد عربی صلی اللہ علیہ وسلم۔ ؤنِو سا ییٚمِس رسول اکرم شکایت کرِ، سُہ نیرِ، سُہ بچا؟ ہاں؟ ییٚمِس شکایت رسول اکرم کرِ، سُہ بچا؟ قرآن چھُ ونان، اے، قرآن چھُ ونان، پیغمبر ونہِ خدایس، دپہِ، اے میانہِ خدایہِ، میٲنۍ یِم اُمتن اوس ہے قرآن ترٛوومُت یَلہٕ۔ یِمو پوٚر نہٕ قرآن۔ اللہ تعالیٰ فرماوان، نحن اقرب الیہ من حبل الورید۔ نحن اقرب الیہ من حبل، بہٕ چھُس تۄہہِ شاہراہ کھۄتہٕ۔ اَتھ پٮ۪ٹھ کوٚر نہٕ اَسہِ غور کینٛہہ، اَتھ کٔرۍ أسۍ الگ الگ روٗٹس۔ اذ یتلقی المتلقیان عن الیمین وعن الشمال قعید۔ ما یلفظ من قول الا لدیہ رقیب عتید۔ فرماوان ربِ کریم أتھۍ قرآنس منٛز، فرماوان، وُنہِ چھُ کتھ کرنہٕ وول کتھ کران آسان، أمۍ سٕنٛز کتھ چھِ آسان لیکھنہٕ آمٕژ، أمۍ سٕنٛز کتھ چھِ آسان محفوظ تھاونہٕ آمٕژ۔ جناب عالی، اگر سانہِ ماجہِ بیٚنہِ کورِ پران قرآن، پتہٕ پرہان بہترین خاتون، کُس خاتون گٔے؟ پتہٕ پران فالصالحات قانتات عابدات ثیبات سائحات وابکارا۔ ییٚلہِ یِم لفظ پران، یہِ ہسا گٔے صبر واجِنۍ، یہِ ہسا گٔے نیکی کرنہٕ واجِنۍ، یہِ ہسا گٔے کمس پٮ۪ٹھ، کیٛاہ چھِ ونان، صبر کرنہٕ واجِنۍ، گرٕ بساونہٕ واجِنۍ مستوٗرات۔ أمِس ترِ پانے فکرِ مستوٗرات، مومن مستوٗراتن ہُنٛد مقام۔ یہِ پرِ، ان المؤمنین والمؤمنات والمسلمین والمسلمات والقانتین والقانتات والصادقین والصادقات والصابرین والصابرات والخاشعین والخاشعات والمتصدقین والمتصدقات والصائمین والصائمات والحافظین فروجهم والحافظات والذاکرین اللہ کثیرا والذاکرات۔ یہِ چھُنا مُسلمانن پٮ۪ٹھ اکھ بوٚڑ بار الزام کہِ مُسلمان چھِنہٕ زَنہِ دِوان اَتھ منٛز مٲدانَس منٛز یُن؟ اے، أمۍ سُنٛد مٲدان ہے پانے کوٚر خۄدایَن بیان۔ دوٚپُن، "ان المؤمنین والمؤمنات"، بے شک مومن مرد، بے شک مومن زَنہِ۔ والقانتین والقانتات، بے شک صبر کرن وٲلۍ، کمس پٮ۪ٹھ صبر کرن وٲلۍ مرد، کمس پٮ۪ٹھ زندگی گزارن واجنہِ زنہِ۔ والصابرین والصابرات، مرد چھُ صبر کران، زٔنۍ تہِ چھِ صبر کران، مرد چھُ کمس پٮ۪ٹھ گُزار کران، زٔنۍ تہِ چھِ کران، مگر شرط چھُ سُہ گژھِ آسُن مومن۔ والخاشعین والخاشعات، اگر کانٛہہ مومن متقی چھُ، اکہِ سایڈٕ چھُ حسن بصری تہٕ بیٚیہِ سایڈٕ چھِ، کیٛاہ چھِ ونان، رابعہ بصریہ۔ والخاشعین، حسن بصری یس اگر خۄداے سُنٛد ناو بوٗزِتھ وۄدُن چھُ یِوان، تہٕ رابعہ بصریہ تہِ چھِ راتھ گُزاران جایہِ نماز۔ اکہِ سایڈٕ اگر شیخ العالم چھُ، بیٚکہِ سایڈٕ چھِ لل دٮ۪د تہِ پنٕنۍ اکھ تٲریٖخ ترٛاوان۔ قرآنِ کریٖم چھُ اَسہِ ترٛاوان، مگر قرآن کوٚر اَسہِ کرُن۔ بہٕ چھُس دَپان پنٛنٮ۪ن مولوی صٲبَن تہِ وَنان، بایا، أسۍ تہِ چھِ أکِس بیٚکِس ساران وَنان، دَپان، ہے، کِتاب کانٛہہ چھا لیٖچھمٕژ اعلیٰ حضرتن یَتھ پٮ۪ٹھ؟ پہلے قرآن پڑھو میرے بھائی، پھر آپ کسی دوسرے کی کتاب پڑھو۔ باخدا قرآن چھُ سُہ سرچشمہٕ، قرآنَس چھُ اَکھ ظٲہِر، بیٛاکھ کیٛاہ چھُ؟ بٲطِن سرچشمہٕ، قرآنُک بٲطِن سرچشمہٕ چھُ اللہ تعالیٰ أنٛدری یَلہٕ ترٛاوان۔ قرآنَس سۭتۍ لگاو تھاونہٕ والٮ۪ن، مگر قرآن پرنہٕ والٮ۪ن خٲطرٕ چھُ لٲزم، لا یمسہ الا المطہرون۔ ناپاک ہیٚکہِ نہٕ زانٛہہ حٲفظ بٔنِتھ، ناپاک ہیٚکہِ نہٕ قرآنِ کریٖم حفظ کٔرِتھ، ناپاک ہیٚکہِ نہٕ قرآنَس تھپھ تھٲوِتھ زانٛہہ، ناپاک ہیٚکہِ نہٕ عٲلِم ٲسِتھ کینٛہہ۔ تقریٖر کرٕنۍ گٔے الگ کتھا، قرآن یاد تھاوٕنۍ الگ کتھا۔ اس لیے یِم پاک باز، الحمدللہ، یِم دارالعلومن ہٕنٛدۍ طلبہ، اساتذہ، یِم قرآنِ کریٖمس سۭتۍ راتھ دۄہ چھِ آسان، اہنٛدِ خٲطرٕ تہِ نصیحت، تہنٛدِ خٲطرٕ تہِ نصیحت، کہِ قرآن دِلس منٛز والنہٕ خٲطرٕ چھُ اولین فرصتس منٛز ایمان اننہٕ پتہٕ پٲکی تہٕ طہارت ضروٗرت۔ پرٛٮ۪تھ چیٖزُک طہارت، أچھن ہُنٛد طہارت، کنن ہُنٛد طہارت، زیٚوِ ہُنٛد طہارت، کھۄرن ہُنٛد طہارت، نیتن ہُنٛد طہارت، پرٛٮ۪تھ لحاظہٕ گژھِ انسان شرمگاہن ہُنٛد طہارت، یہِ گژھِ آسُن۔ اس لیے میرے بزرگو، قرآنِ کریٖم تا اکھ خۄش چھُس گژھان الحمدللہ۔ آز أزکِس دورس منٛز چھُ فیس بُک، أمۍ فیس بُکن ییٖتیٛاہ أسۍ، کیٛاہ چھِ ونان، تباہ تہٕ برباد کٔرۍ، مگر یِم دٲنِشوَر اللہ تعالیٰ ہن بنٲومٕتۍ چھِ، اَسہِ تہِ کٔرِن اللہ تعالیٰ عقلِ سلیٖم عطا، اَسہِ تہِ کٔرِن پنٕنۍ حفاظت۔ تِمو چھُ فیس بُک سۭتۍ کٔرمٕژ، کیٛاہ چھِ ونان، گُرۍ سوٲرۍ۔ اَڑٮ۪ن چھُ فیس بُک کران سوٲرۍ۔ تۄہہِ توٚرا فِکرِ؟ اَڑٮ۪ن چھُ کران فیس بُک سوٲرۍ، أڑۍ چھِ کران فیس بُک سۭتۍ سوٲرۍ۔ أڑۍ چھِ آسان قرآن پران، أڑۍ چھِ بوزناوان حدیث تتھ پٮ۪ٹھ، أڑۍ چھِ بوزناوان نعت، یہِ گٔے فیس بُکس سوٲرۍ کرٕنۍ۔ أڑۍ چھِ آسان ٹی وی وٕچھان، أڑۍ چھِ آسان ڈرامہ، یہِ گوٚو فیس بُک چھُ کران تِمن سوٲرۍ۔ اَسہِ بنٲوِن اللہ تعالیٰ تِمو منٛز یِم فیس بُکس کن رٔٹِتھ کرن گُرۍ سٕنٛدۍ پٲٹھۍ سوٲرۍ، بایکہِ ہٕنٛدۍ پٲٹھۍ سوٲرۍ۔ تتھ پٮ۪ٹھ لدو یہِ سورُے قرآنِ عظیم، تتھ پٮ۪ٹھ لدو یہِ سورُے اسلام، امیُک پیغام، تاکہِ پوٗرٕ دُنیاہس منٛز گژھِ یہِ عام و فام گژھُن۔ ونان مطلب چھُ، خدا کی قسم، خۄش چھُس بہٕ گژھان ییٚمہِ ساتہٕ اکھ، کیٛاہ چھِ ونان، لۄکٕٹ بٔچی چھِ آسان الحمدللہ تلاوت کران، لۄکُٹ بچہٕ چھُ آسان تلاوت کران، بٔڑ مٲج چھِ آسان تلاوت کران۔ 110 چھُ نفر زبٲنی چھُ کران تلاوت۔ توٚر حض فِکرِ؟ سانیو ببو کیٛاہ کوٚر؟ ووٚنمو حض زُو، خۄدا تھٲینو صحت۔ تہنٛدے سۭتۍ چھِ أسۍ تہِ برونٛہہ کُن پکان، مگر ببا، تتہِ نا گژھکھ نہٕ میانہِ سۭتۍ یَلہٕ کینٛہہ، ییٖتِس کالس نہٕ پانہٕ تہِ کینٛہہ کوٗشِشا کرکھ۔ ییٖتِس کالس نہٕ انسان کٔرِن کوٗشِش۔ قال النبي صلى الله عليه وسلم: كن عالما أو متعلما أو مستمعا أو محبا ولا تكن الخامس فتهلك۔ فرمان رسول اکرم، ؤنِو بھائی صلی اللہ علیہ وسلم۔ فرمان ٹوٹھ حبیب صلی اللہ علیہ وآلہ وسلم، فرمان: كن عالما، اے میانہِ اُمتیا، ژےٚ پٮ۪ٹھ چھُ لٲزم یا بن ژٕ عٲلم۔ اگر نہٕ عٲلم بنکھ، تیٚلہِ بن طٲلبِ علم۔ اگر نہٕ طٲلبِ علم تہِ بنیٛاکھ، تیٚلہِ بن بوزن وول۔ اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے صحت، عزت دارین، تہنٛدٮ۪ن گرن پٮ۪ٹھ تہِ رحمت، میٲنِس گرس پٮ۪ٹھ، یِمن علماہن ہٕنٛدٮ۪ن گرن پٮ۪ٹھ تہِ رحمت، عزت دارین۔ تُہۍ گوٚو ترٛیٚیمِس نمبرس پٮ۪ٹھ بوزن وٲلۍ۔ فرمان عٲلم بٔنِو، اگر نہٕ تہِ بنیو، طٲلبِ علم بٔنِو، اگر نہٕ تہِ بنیو، تیٚلہِ بٔنِو بوزن وٲلۍ۔ اگر نہٕ تہِ تہِ ہیٚکو مُمکِن گٔژھِتھ، تیٚلہِ بٔنِو محبت کرن وٲلۍ۔ کیٛاہ بٔنِو؟ نفرس پیٚیہِ أزی کٲم۔ نفرس پیٚیہِ، نفر چھُ بارہمولہ، نفر چھُ سرینگر، مگر دِل کوکُن چھُس؟ فیضانِ مدینہ نوپورس کُن۔ دپان، ہاے ہاے، آز اوسُم جلسہٕ، مگر اچانکٕے پیٚیہِ مجبوٗری۔ یہِ گوٚو محبت کرن وول۔ أمِس تہِ چھُ برابر ثواب، یِتھ پٲٹھۍ تۄہہِ چھُو ثواب بوزنس، یِتھے پٲٹھۍ چھُ أمۍ سٕنٛدِس تڑپنس ثواب۔ پکان چھُ یہِ جوٚم کُن، پکان چھُ یہِ بارہمولہ، پکان چھُ یہِ بنڈپورس کُن، مگر دِل چھُس ہیو، آز اوسُم نوپورِ خۄدایس تہٕ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلمن ہٕنٛز محفل ہیو، آز پیٚیَم مجبوٗری۔ یہِ گوٚو محبت کرن وول۔ فرموو ٹٲٹھۍ حبیبن، ولا تكن الخامس فتهلك۔ فرمان، پٲنٛژِم بٔنۍزیو نہٕ کینٛہہ، ہلاک گٔژھِو۔ کیٛاہ؟ یہِ لفظ ؤنِو تُہۍ تہِ۔ پٲنٛژِم بٔنۍزیو نہٕ، تیٚلہِ کیٛاہ گٔژھِو؟ ژورن منٛز چھُ نجات، پٲنٛژِم بننس منٛز کیٛاہ چھُ؟ پٲنٛژِم گوٚو سُے، اکھ دی حظ، تتہِ گٔے بریلی وول، اور گٔژھِو۔ یہِ گوٚو پٲنٛژِم۔ أمِس کرِ اللہ تعالیٰ ییٚتہِ، وۄنۍ کیٛاہ وَنو أسۍ، تُہۍ ؤنِو شاید بد دُعا کوٚرُن، خۄدا کرِ أمِس اَصلُک ہدایت، ٹھیٖک چھا؟ نَتہٕ کرِ أمِس کھنٛجہِ ییٚتہِ تہِ، تَتہِ تہِ کرٮ۪س کھنٛجہِ۔ یہِ گوٚو بیٚہہ کرن وول پٲنٛژِم نفر۔ ہے، کیٛاہ چھِ گژھان بریلی والٮ۪ن؟ بیٛاکھ نفر گوٚو، ہے یار، یِمو مولوِیو کیٛاہ کوٚر اِسلامس؟ یِمو کٔر ژوٗرٕے یٲژ۔ یِمو کٔر، ڈاکٹر بنیو، کالہٕ بنیو ڈاکٹر، صُبحٲے بنیو کلینک۔ ترٛیٚیمہِ دۄہہِ گوٚو مشہوٗر، 300 رۄپیہِ فیٖس۔ 500 نفر اگر أمِس یِن، 100 نفر چھِ أمِس یِوان، کالہٕ چھُ بیٚہوان ورمٕلۍ، صُبحن چھُ بیٚہوان شام۔ ہے، مےٚ چھُ یہِ کلینک شام تہِ ہُتہِ۔ یہِ مولوی تہِ آو اورٕ فٲرِغ گٔژھِتھ، أمۍ ترٛوو نہٕ کانٛہہ تہِ کلینک، بلکہِ پننُے گرٕ اوٚنُن لوٗرِتھ تہٕ لوٚدُن أتھۍ دارالعلومس۔ پنٕنۍ عزت، پنُن کار، پنٕنۍ معاملہٕ، ڈگنِٹی پنٕنۍ، ہاں، پنٕنۍ شخصیت، سورُے کینٛہہ۔ أڑۍ لٔگۍ وننہِ چھُ ژوٗر، أڑۍ لٔگۍ وننہِ چھُ یِتھ پٲٹھۍ، أڑۍ لٔگۍ وننہِ کیٛاہ تام، مگر یہِ ڈوٚل نہٕ کینٛہہ۔ یہِ روٗد اَتہِ صراطِ مستقیمس پٮ۪ٹھ، خۄداے سٕنٛدِس دیٖنس دِتُن پنٕنۍ تن۔ ٹھیٖک چھا؟ سہلاب ییٚلہِ یِوان چھُنا سہلاب، سہلابس ییٚمۍ شخصن تن دِتۍ، أمِس تہِ چھُ مرُن۔ یِم ژلان روٗدۍ، تِم تہِ موٗدۍ۔ مگر تٲریٖخس منٛز کٔمۍ چھُ کران تٲریٖخ؟ ییٚمۍ اَتھ سہلاب رُکاونٕچ کٲم کٔر کِنہٕ یُس ژلان ژلان موٗد؟ تُہۍ چھِو اسلام نِش ژلان ژلان مران۔ یِم مولوی چھِ تن دِوان، یِم مولوی چھِ اَتی مران یِمن ادارن منٛز۔ کم کھٮ۪نا، زیادٕ کھٮ۪نا، کیٛاہ کران؟ اس لیے میانیو بزرگو، تعاوُن کٔرِو یِمن ادارن۔ مگر آز چھِ واریاہ ادارٕ کران شیطانگی تہِ، واریاہن ادارن منٛز چھِ چلان واریاہ غٲر اسلٲمی حرکات تہِ۔ تَتھ پٮ۪ٹھ تہِ تھٲیِو نظر برقرار، تاکہِ یُتھ کارا تہِ گوٚژھ نہٕ چلُن، ژٕ چھُکھ پننہِ رۄپیہِ 10 دِوان، تِم لگن بدکٲری کُن، تِم لگن ژُرٕ کارس کُن، تِم لگن، کیٛاہ چھِ وَنان، بیٚیہِ کُنہِ کارس کُن۔ یِمن ڈالرن پٮ۪ٹھ تہِ تھٲیِو نظر، یِمن تہِ چھِ انویسٹیگیشن چلان وٕنکیٚنس۔ اس لیے بہٕ کرٕ تۄہہِ گُزٲرِش، پٲنٛژِم بٔنۍزیو نہٕ۔ پٲنٛژِم گوٚو یِہوٚے، بہٕ بناوَن بچہٕ ڈاکٹر، بہٕ بناوَن انجینئر۔ ہے، ضروٗرت چھِ انجینئرن ہٕنٛز تہِ چھِ ضروٗرت، ڈاکٹرن ہٕنٛز تہِ چھِ ضروٗرت، سارنٕے ہٕنٛز چھِ ضروٗرت۔ مگر ببا قبرِ منٛز یی سُے بچہٕ بکار، ییٚمِس بچس نبی رحمتن ووٚن، ولد صالح يدعو له۔ فرموو، بب یی ترٛاوناونہٕ تٔمِس بچہٕ سٕنٛدِ ذٔریعہٕ یُس بچہٕ نیک آسہِ۔ نیک ٲسِتھ گژھِ کیٛاہ کرُن؟ فاتحہ پرُن۔ فاتحہ مطلب دعا۔ يدعو له۔ توے ٲسۍ سٲنۍ پرٛٲنۍ بُزرگ فرماوان، دپان ٲسۍ، مےٚ حض کوٚر فاتحہ کُل تیار۔ کیٛاہ؟ فاتحہ کُل مطلب گٔیاو، پنُن بچہٕ بنووُم عٲلِم، پنُن بچہٕ بنووُم حٲفظ، پنُن بچہٕ بنووُم امام، پنُن بچہٕ بنووُم نعت خوان، پنُن بچہٕ بنووُم اوراد خوان، پنُن بچہٕ بنووُم محبت رسول اللہ صلی اللہ علیہ وسلم کرن وول، محبت صحابہ، محبت اہل بیت، محبت اولیاء، محبت صالحینن سۭتۍ۔ اللہ تبارک و تعالیٰ کیٛاہ چھُ ونان؟ سُے نفر چھُ پتہٕ ونان، مےٚ بنوو پنُن بچہٕ فاتحہ کُل۔ اس لیے ماشاء اللہ پنٕنۍ فاتحہ کُل کٔرِو تیار کتہِ؟ یِم بچہٕ سکوٗل چھِ گژھان، تِم سوٗزِو درس گاہس، صُبحس شامس سوٗزِو درس گاہس کم سے کم۔ دینی ماحول کٔرِو تِمن تیار۔ اس لیے میانیو بزرگو دوستو، مےٚ چھِ گُزٲرِش تۄہہِ یِہوٚے کہِ یتھ دارالعلومس روٗدُس بہٕ، مےٚ آسن ییٚتِکۍ سٲری چھِ مےٚ زانٲنی الحمدللہ، پتہٕ پٮ۪ٹھ روٗدُس بہٕ اَمیُک خیر خواہ، بہٕ اوسُس یِمن مشورٕ دِوان، مگر ٲخٕر کار اللہ تعالیٰ ہن کٔر یِمن نوپور کٮ۪ن پنٕنۍ عنایت، خۄدایَن تہٕ رسوٗلِ خۄدا صلی اللہ علیہ وسلمن یِمن دیُتن مولانا ماجد صٲبس ہیوٗ نفر۔ خلوص وول، للہیت وول، محنت تہٕ جدوجہد کرن وول نفر۔ کلہٕ بۄن کُن ترٲوِتھ چھُ یہِ ادارٕ چلاوان، مگر باخدا آز ییٚلہِ بہٕ ژاس، دِل گوٚم خۄش۔ اللہ تعالیٰ کھُلرٲیِن تُہٕنٛدۍ باغ، اللہ تعالیٰ کٔرِن تۄہہِ برکت، تۄہہِ مالس کٔرِنو برکت، عزتس کٔرِنو برکت، کیازِ تُہی چھِو مدد کران، اتھ چھِ چلان یِم ادارٕ۔ مگر ساتھ ساتھ تھٲیِو یاد، رۄپیہِ دِنہٕ سۭتۍ وۄتھِ نہٕ کار، اتھ چھُ قرآن پانہٕ تہِ پرُن، رۄپے تہِ چھِ دِنۍ، مگر قرآن چھُ پانہٕ تہِ مُژراوُن۔ نتہٕ تھٲیِو تُہۍ ؤکیٖل صٲبس تام، تُہۍ ہتا کاغذ تہِ کٔرۍزِ ژٕے، ججس تہِ ؤنۍزِ ژٕے تہٕ بہٕ نیرٕ۔ وکالت پکالت چھِنہٕ خۄدایس نِش چلان، اس لیے پانہٕ تہِ مُژرٲیِو قرآن، پانہٕ تہِ مُژرٲیِو حدیث رسول اللہ صلی اللہ علیہ وسلم۔ نمازن ہٕنٛز کٔرِو پابندی۔ ڈیکہٕ پنُن سجٲیِو، ڈیکس ٲسِو ژنٛگہِ دِوان، دپان ٲسِو، ہے ڈیکا، ہے بدنصیب ڈیکا، ژٕ کیٛاہ گٔے آز پرتھ نہٕ نماز؟ ہاں؟ بدنصیب ڈیکہٕ چھُ ییٚمہِ رویہِ زٔمیٖنُک سُہ ڈیکہٕ یُس نہٕ پننِس خۄدایَس برٛونٛہہ روزِ۔ بدنصیب انسان چھُ سُہ انسان ییٚمِس فجر گوٚو قضا۔ بدنصیب، بدترین بدنصیب چھُ سُہ ییٚمِس پتہٕ پیشن تہِ گوٚو قضا۔ ساروِیو کھۄتہٕ، یہاں تک کہ جانورو کھۄتہٕ بدتر چھُ سُہ ییٚمۍ پانٛژوَے نماز ترٛٲو۔ اس لیے نمازن کُن کٔرِو توجہ۔ مسواک ٲسِو کران۔ شیطان چھُ زیادٕ پہنس آغاز گژھان أتھۍ چوٗنٛتِس۔ یہِ چھُ آوُر تھاوان، جِجیٖر سۭتۍ آوُر، سگریٹ دامس سۭتۍ آوُر، کتھن سۭتۍ آوُر، بکواسہٕ سۭتۍ آوُر۔ مسواک ٲسِو کران، شیطان آسہِ ژلان، بکواس آسہِ کمے گژھان۔ ہاں، ہتھ بکواسس کُن لگو۔ مےٚ آو نفر اکھ، 2.5 گنٹن بیوٗٹھ مےٚ نِش۔ حضرت، بیٚیہِ چھِو حض ٹھیٖکٕے؟ ہاں؟ کیٛاہ حض؟ ٹایمٕے چھُنہٕ تۄہہِ، توتہِ یہِ دربارا وربارا کرو، 3 گٲنٛٹہٕ کٔڑِو۔ کٔتۍ گٔے؟ بہٕ چھُس منٛدچھان، بہٕ وَنہٕ ہَس نیر تہٕ مگر چھُ میٛانہِ گرِ، بہٕ وَنہٕ ہَس بیٚہہ تہٕ مےٚ چھُنہٕ ٹایمٕے۔ ہے، دربارا وربارا کرو مولوی صٲبا۔ ہے، تۄہہِ مولویَن چھےٚ یِہوٚے پرٛابلِم، تۄہہِ چھُو نہٕ وقت، دربارا کرو۔ ہے، بہٕ کیٛاہ دربارو؟ ٹوٹھ حبیبہ اوس ودان، فرماوان اوس، ساروِیو کھۄتہٕ زیادٕ ندامت آسہِ تٔمِس نفرس، ییٚمۍ ذِکرِ خۄدا تہٕ رسوٗلِ خۄدا ورٲے کانٛہہ وقت آسہِ کوٚرمُت۔ اَسہِ چھِ وَنان لُکھ دربارا کرو۔ ہے مولوی صٲب، ہے دربارا کرو، بتہٕ مِنٛڈا کھیٛاو سانہِ۔ یِمن باسان یہِ بتہٕ مِنٛڈ تہٕ دربار بَنہِ اَتی۔ تہٕ أسۍ تہ روزِ نہٕ وۄنۍ دربارس لایق۔ أسۍ آے نہٕ تَتھ رَزِ گنٛڈنہٕ۔ وُنہِ تہِ چھِ أسۍ بے خبر، نتہٕ دِمو أسۍ زُو تہِ أتھۍ سۭتۍ۔ باخۄدا، یہِ فِکر چھِنہٕ اَسہِ شۄنٛگنہٕ دِوان کِہیٖنۍ۔ یَتھ فِکرِ منٛز چھُنہٕ آرام اَسہِ کِہیٖنۍ۔ وٕنکیٚنَس چھِ ییٚتہِ پَتہٕ خبر کوٚت واتو۔ خبر باقی مولوی صٲبَن کیٛاہ موٗڈ آسہِ، مگر بہٕ چھُس وَنان، بہٕ کَرٕ ہا یہِ کلچر الحمدللہ یِہٕنٛدِ تعاونہٕ سۭتۍ یوٗتاہ پاک منظم۔ أسۍ یِمو تۄہہِ خۄداے سٕنٛدِ رضا خٲطرٕ، وَنو تۄہہِ خۄداے سُنٛد دیٖن۔ اس لیے تعاوُن کٔرِو۔ تُہنٛدِ تعاونہٕ سۭتۍ چھُ آز حافظ قرآن، یِم چھِ دستار بٔنۍ۔ مگر زکوٰۃ ورٲے تہِ ٲسِو تعاوُن کران۔ تُہۍ چھِو زکوٰتٕے یوت یِمن کھالان۔ ییٚمِس مول زِندَے آسہِ، ماجد صٲبہ وَنان، ژٕ پرناوان زکوٰۃ پٮ۪ٹھ۔ گۄڈٕ ٲسۍ لیکھِتھ دِوان مول موٗد یا، أزکِس دورس منٛز لیکھنایہِ برابر بچہِ، مےٚ ووت مول۔ زِندٕ ٲسِتھ لیکھناوان۔ آز چھِ تِم لُکھ یِم برابر لیکھناوان، بب حض گُزریو۔ گُزریومُت آسہِ ہمسایس، مگر یہِ تہِ اوسُس ببا ببا وَنان۔ تِتھۍ چھِ لُکھ۔ تَلہ ما پرنٲیِو زکوٰتس پٮ۪ٹھ یِم قرآن وٲلۍ۔ یِمن دِیِو آرجِنل پونٛسہٕ۔ ہتھٕے ہتھٕے دِیِو یِمن آرجِنل۔ ہاں، مۄفتہٕ سۭتۍ ٲسِو تِلہٕ ٹیٖنہ اَنان یِتھَے پٲٹھۍ۔ ییٚلہِ یِمن تیٖل زیادٕ گژھِ، ییٚلہِ یِمن لیٚدٕر زیادٕ گژھِ، یِمن چھا رۄپیہِ ضروٗری؟ ہاں؟ یِمن چھِ بِلڈِنٛگ بناوٕنۍ، أکۍ دِژ سیرِ گٲڑۍ، بیٚکۍ دِژ سیٖمٮ۪نٛٹ گٲڑۍ، یِمن چھا پونٛسہٕ جمع کرٕنۍ ضروٗری؟ مےٚ حض چھُ حیا گژھان، ییٚلہِ گاڑِ منٛز کانٛہہ کھسان چھُ۔ دارالعلوم سوپور، دارالعلوم سوپور، کیوں؟ غریٖب بچہِ پران ییٚتہِ، یہِ پران روزان غریٖب نہٕ کِس۔ أمیٖر موٗدیا؟ أمیٖر گٔلیا؟ تُہۍ چھِو گژھان گاڑٮ۪ن، غریٖب بچہِ پران، غریٖب بچہِ پران۔ أمیٖر بچہِ کوٚت کٔرِو؟ یہِ چھُ أمیٖرن خٲطرٕ تھپیا۔ أمیٖرا تہِ کتہِ تھوٚوتھن بچہِ؟ یا تہِ چھُ اَپُز وَنان یہِ چندٕ جمع کرنہٕ وول۔ أمیٖر تہِ چھُ تیٚلہِ زکاتٕے کھٮ۪وان یِمن دارالعلومن منٛز۔ اس لیے یِم بچہِ پرنٲیِو پاک صاف اندازس منٛز۔ تُہۍ وٕچھِو بہار کیُتھ، تُہۍ وٕچھِو انقلاب کیُتھ یی۔ ییٚلہِ ترکی حکوٗمتن روضہ رسول اکرمس کٲم لٲج، نبی رحمتن ہُنٛد روضہٕ اوس نہ بناوُن، گۄڈٕ پٲلۍ تِمو لۄکٕٹۍ جوان، پتہٕ بنٲیِکھ حافظ قرآن، پتہٕ بنٲیِکھ أڑۍ دٔسِل، أڑۍ حٲفظ بنٲیِکھ چھان، أڑۍ حٲفظ بنٲیِکھ مٔزوٗر۔ پتہٕ ییٚمہِ ساتہٕ کٲم ٲس لگان، چاہے تِم أکسٕے گٲنٛٹس کران ہا کٲم، تلاوت ٲس شروع گژھان، کٲم ٲس لگان۔ مٔزوٗر اوس میٚژ تہِ ساران، قرآن تہِ پران۔ چھان اوس کانٛہہ چیٖز ژٹان تہِ، قرآن تہِ پران۔ دٔسِل اوس کانٛہہ چیٖز لاگان تہِ، قرآن پران۔ ییٚلہِ یِمن باسان اوس أسۍ تھٔکۍ، اَتی گٔے کٲم سٹارٹ۔ حٲفظو چھُ روضہ رسول اکرم بنوومُت۔ حافظ قرآن، اکھ جماعت ٲس درود پرنس پٮ۪ٹھ، بیٛاکھ جماعت ٲس قرآن پرنس پٮ۪ٹھ۔ اس لیے میانیو بزرگو دوستو، اسہِ ییٚلہِ نہٕ امیُک شعورٕے اوس، رسول اکرم صلی اللہ علیہ وسلم فرماوان، قرآن کریمس سۭتۍ تعلق تھاونہٕ والٮ۪ن کرِ قرآن کریم پگاہ قیامتس منٛز شفاعت۔ کیٛاہ کرِ؟ اس لیے أسۍ کرو عہد، أسۍ گژھو پننٮ۪ن گرن منٛز۔ نبی رحمتو فرموو، گرٕ مہ بنٲیِو قبرستان کینٛہہ، اتہِ ٲسِو ذکرِ خدا کران۔ آز چھِنہٕ أسۍ پیٖرن نِش گژھان، مےٚ آز باسان چوت بٔرژم تامَتھ، مےٚ آز باسان مےٚ آز چھُنہٕ گلس منٛز مالٕے روزان، مےٚ آز چھُنہٕ برکتٕے روزان۔ نبی رحمتو فرموو، یُس 40 دۄہن لگاتار سورہ بقرہ پرِ کرِ، نہ روزِ تتہِ جِن، نہ روزِ تتہِ چوت، نہ روزِ تتہِ تٲویٖز۔ مےٚ باسان یُس پیٖر تٲویٖز کرن وول آسہِ، سُہ تہِ گلہِ اَمہِ سۭتۍ۔ تۄہہِ توٚرا فِکرِ؟ چوت کرن وول پیٖر تہِ گلہِ أتھۍ سۭتۍ۔ تۄہہِ چھا تران یہِ؟ 40 دۄہن لگاتار یُس سورۃ البقرہ پرِ۔ میانیو بزرگو، مگر ییٚلہِ أسۍ پرٲنی چھِ، أسۍ چھِ تھاوان بندوٗق بیٚکہِ سایڈٕ شاہ کیٛاہ دکن پٮ۪ٹھ، پٔتۍ کِنۍ چھِ کران فایر۔ اَمیُک مطلب گوٚو ببٕے لڑِ، پیٖرٕے لڑِ، نرِ زنٛگہٕ پھٕٹرایَس پیٖر، بہٕ کرے نہٕ کِہیٖنۍ۔ اس لیے یہِ کلچر ترٛٲیِو، یِیِو اَتھ اسلامس کُن، یِیِو پننٮ۪ن اسلافن کُن۔ حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ آسن آز تہِ کھۄرن منٛز کشمیر اسلام پھٲلاونٕکۍ کٔنۍ آسن نا؟ اس لیے توجہ کٔرِو۔ تو اللہ تبارک و تعالیٰ کٔرِن یتھ ادارس ترقی عطا، یِمن علماءن تہِ کٔرِن ترقی عطا، سکالرن کٔرِن ترقی عطا، تۄہہِ تہِ کٔرِنو عظمت تہٕ عزت عطا حضرت اللہ جل شانہ۔ اس لیے یہِ عظمت، عظمت مصطفیٰ کانفرنس، سورُے عظمت گژھِ اَسہِ حٲصِل قرآن کریم۔ یتھ جایہِ قرآن کریم ون، لا تجعلوا دعاء الرسول بینکم کدعاء بعضکم بعضا۔ یتھ منٛز قرآن کریم ون، ہیو، رسول اکرم صلی اللہ علیہ وسلمس ما کٔرِو تِتھ پٲٹھۍ آلو، یِتھ پٲٹھۍ تُہۍ پانہٕ ؤنۍ أکِس بیٚکِس کران چھِو منع۔ ہاں؟ ٹھیٖک چھا؟ خالہ۔ ٹھیٖک چھا؟ شفا۔ یِتھ پٲٹھۍ ما کٔرِو آلو۔ یہِ کٔمۍ لگٲو پابندی؟ کتھ منٛز؟ وۄنۍ کُس چھُ اَتھ جماعت؟ وۄنۍ چھُ اَتھ جماعت تیُتھ بریلوی سارنٕے سلیم رہو نبی رحمتس نہ پزِ نہٕ محمد محمد ونُن۔ علماء مفسرین چھِ لیکھان، نبی رحمتہٕ سُنٛد ناو ییٚلہِ یُنٕے آسہِ، تیٚلہِ گژھِ وَنُن، یا رسول اللہ، یا حبیب اللہ، اے خداے سٕنٛدۍ رسول، اے خداے سٕنٛدۍ ٹاٹھۍ، اے خداے سٕنٛدۍ مقرر کٔرمٕتۍ شخصیت، پیغمبر۔ اس لیے ڈائریکٹ نہٕ کِہیٖنۍ۔ قرآنٕے کوٚر یہِ ڈِسایڈ۔ قرآنن ووٚن، "إن الله وملائكته يصلون على النبي، يا الذين آمنوا صلوا عليه وسلموا تسليما۔" اے ایماندارو، درود پٔرِو، سلام پٔرِو نبیَس پٮ۪ٹھ۔ مۄکلیٛاے سٲری مسلہٕ اَتی۔ درود تہٕ سلام کوٚر پانے طے حضرت اللہ۔ اللہ تعالیٰ ہن فرموو، نبی سٕنٛدِس بارس منٛز کٔرِو ذرہ برابر تہِ بے ادبی، لا تقولوا راعنا۔ ییٚمہِ لفظہٕ سۭتۍ بے ادبی گژھیو ظٲہِر، نبی صلی اللہ علیہ وسلمن ہٕنٛدِس شانس منٛز سُہ مہٕ کٔرِو استعمال۔ مۄکلیو اَتہِ تہِ ساری جمٲژ، اَتہِ چھُ سورُے قرآنِ کریٖم پانے دۄدُک دۄدس، آبُک۔ قرآنِ کریٖم چھُ ونان، "ألم نشرح لك صدرك"، اے نبی، چون سیٖنہٕ کوٚر اَسہِ وسیع۔ ہاں؟ چون سیٖنہٕ کوٚر اَسہِ، اَمیُک تٔر پانے فِکرِ۔ اگر دُنیا کانٛہہ عٲلِم پانٛژھ پوینٹ چھُ، ساینٹِسٹ چھُ 10 پوینٹ، ہیوٚر کُن کھسان کھسان 100 پوینٹ بنوو رسوٗلِ اکرم خۄدایو۔ 100 پوینٹ کائنات کِس مقابلس ساروِیو کھۄتہٕ عظیٖم شخصیت۔ عظمت مصطفیٰ کَمہِ سۭتۍ گژھِ ظٲہِر؟ لا أقسم بهذا البلد، اے میانہِ ٹاٹھہِ حبیبا، اَمہِ وقتُک چھُم قسم۔ وأنت حل بهذا البلد۔ اتی تھوٚو، کیازِ لوٗکن ما گژھِ ہے شک، اللہ تعالیٰ ہن کھیوٚو مکُک توے قسم، اتہِ چھُ کعبہٕ۔ خۄدایَن دیُت فوراً اتی جواب، وأنت حل بهذا البلد، اے نبی، مکُک چھُم قسم، کیازِ کہِ ژٕ چھُکھ اتھ مکس منٛز تشریف تھٲوِتھ، ژٕ چھُکھ اتہِ تشریف۔ کٲفِر گٔے عقاید رسوٗلِ خۄدایَس۔ کٲفِر آے، تِمو ووٚن، اے محمد، ژٕ چھُکھ دۄہے اَسہِ کھوژراوان عذابی، عذابی۔ نیر وۄنۍ پننِس خۄدایَس، سُہ کرِ اَسہِ روٗدٕ بٲرِش۔ نبی رحمتس ییٚلہِ یِمو چیلنج کوٚر، نبی رحمتن ووٚن خۄدایَس۔ نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ یِمو چیلنج کوٚر، نیر وۄنۍ پننِس خۄدایَس کٔرِن عذاب۔ نبی رحمتن ووٚن خۄدایَس، اے خۄداے، یِم چھِ مےٚ وَنان، وَن خۄدایَس سُہ کَرِ عذاب۔ دوٚپنَس، اے میانہِ نبیا، وما كان الله ليعذبهم وأنت فيهم۔ اے میانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یِمن کرا بہٕ کترِ پتہٕ، مگر وسیلہٕ چھُکھ ژٕ یِمن یِوان۔ ییٖتِس کالس ژٕ یِمن منٛز روزکھ، تیٖتِس کالس یی نہٕ چانہِ وسیلہٕ یِمن پٮ۪ٹھ تہِ عذاب، کٲفرن پٮ۪ٹھ تہِ عذاب۔ کورونا وائرس چھا عام چھا کِنہٕ کِہیٖنۍ؟ اُمتِ محمد تہِ گوٚوا تتھ منٛز مبتلا کِنہٕ کِہیٖنۍ؟ نتہٕ کیٛاہ کرے کورونا وائرس اسہِ؟ بُنیٲدی کتھ چھِ، اسہِ ترٛوو پنُن پیغمبر عظیٖم، اسہِ ترٛوو پنُن قرآنِ کریٖم، اسہِ ترٛوو پنُن دیٖن۔ وۄنۍ یِم تہِ عذاب یِن تتھ منٛز گژھو أسۍ سِمِلر، چاہے مُسلِم ٲسِن، چاہے نان مُسلِم ٲسِن، گُناہ گار ٲسِن، کانٛہہ تہِ ٲسِن، یُس نہٕ یہِ دیٖنُک علم بُلند کرِ کینٛہہ، سٲری گژھن مبتلا۔ اس لیے میانیو بزرگو، دوستو، قرآنِ کریٖم ہیٚچھنایہِ اَسہِ عظمتِ رسول اللہ۔ قرآنِ کریٖمس منٛز چھُ وٲحد مکان۔ کیٛاہ؟ ؤنِو بھائی۔ وٲحد مکان۔ وٲحد مکان چھُ قرآنس منٛز، یتھ مکانس کُن گژھنہٕ خٲطرٕ چھُ خۄدا ہیٚچھناوان ادب۔ کیٛاہ چھُ ہیٚچھناوان؟ ادب ہیٚچھناوان، احترام ہیٚچھناوان۔ فرمان چھُ، إن الذين ينادونك من وراء الحجرات۔ حجرہ is singular. حجرہ، the one room حجرہ۔ حجرات گوٚو پلورل۔ دپان اے میانہِ نبیا صلی اللہ علیہ وسلم، یِم کمرٕ نٮ۪بر، مکان نٮ۪بر تہِ آلو چھِ روزان دِوان، یِمن چھُنہٕ آسان احساسٕے نبی ما آسہِ آرامس منٛز، یِمن چھُنہٕ آسان احساسٕے نبی صلی اللہ علیہ وسلم ما آسہِ کُنہِ کامہِ منٛز مصروف۔ یِتھے پٲٹھۍ چھِ آلوا دِوان، أكثرهم لا يعقلون۔ اے میانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، اکثر چھِ یِمو منٛز بے عقل۔ إن الذين يغضون أصواتهم عند رسول الله، پتہٕ یِم نبی ٹٲٹھِس نِش یِوان پنٕنۍ آواز کران پست۔ أولئك الذين امتحن الله، یِم چھِ خۄدایَن پاس کٔرمٕتۍ امتحانس منٛز۔ قلوبهم للتقوى، یِہنٛدٮ۪ن دِلن چھُ اللہ تعالیٰ ہن تقویٰ دیُتمُت۔ تقواہس منٛز چھُ ساروٕے کھۄتہٕ بوٚڑ چیٖز ادبِ رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے میانیو بزرگو، دوستو، حضرت اللہ جل شانہ سٕنٛدِس عظمتس، احترامس، خداے سٕنٛدِس ذکرس، امہِ پتہٕ یُس ساروٕے کھۄتہٕ زیادٕ بلند ترین عظمت چھُ، ساروٕے کھۄتہٕ زیادٕ بہترین محبت چھُ، سُہ چھُ محبت رسول اللہ۔ اس لیے اللہ تعالیٰ ہس کُن گژھِ شُکر کرُن۔ اے خدایا، چون چھُ شُکر، ژےٚ کوٚرتھن اسہِ عطا پیغمبر عظیم حضرت رسول اکرم۔ توحیدس پٮ۪ٹھ پزِ کلام کرُن۔ توحیدس منٛز چھِنہٕ اسہِ اعتقادن منٛز چھُنہٕ توحید بوزنٕے چاہان کانٛہہ۔ اسہِ چھِ یِوان لُکھ اورٕ، ہے، ژٕ حض اوسُے توحیدی یوت ونان۔ اسہِ ووٚن نہٕ لوٗکو زانٛہہ تلہٕ مولوی صٲب توحید بوزناو۔ زن چھِ اسہِ توحیدس سۭتۍ الرجی۔ اسہِ اعتقادن، اسہِ ووٚن نہٕ کٲنٛسہِ چون موضوع چھُ آز توحید۔ وَنان کٲنٛسہِ؟ بلکہِ اُلٹہٕ چھِ سٲنۍ اعتقاد یِوان وَنان مولوِیَس کَنَس تَل، دَپان سُہ اوسُے توحیٖدٕے یوت وَنان۔ بیٛاکھ یِوان، آو دیوبندِس کانٛہہ نفر، دوٚپنَس، ہے، اَتہِ اوسُے یہِ بریلوی عشقٕے یوت وَنان۔ سٲری بَران پھۄکھ پننٮ۪ن مولوِیَن۔ تَلہ مولوِیو پھۄکھ مہ رٔٹِو لوٗکو۔ سٔمۍتو ڈائریکٹ قرآنِ کریٖمَس، حدیثِ رسول اللہ صلی اللہ علیہ وسلم۔ پَتہٕ ؤنۍتو لوٗکَن اَصٕل پٲٹھۍ سُہ کَتھا، اگر اَتھ کَتھِ پٮ۪ٹھ لاینو، تیٚلہِ زٲنۍزیو تُہۍ چھِو پَزے وارثِ رسول اللہ۔ کیٛازِکہِ طٲیفہٕ کِس مٲدانَس منٛز ترٛایَکھ نہٕ مالہٕ رسولِ خۄدایَس کینٛہہ، بلکہِ تَتہِ لویَکھ رسولِ خۄدایَس۔ اگر اَتھ کَتھِ پٮ۪ٹھ تُہۍ چین نِنو، تُہۍ زٲنۍزیو تُہۍ چھِو پَزے وارثِ رسول اللہ۔ کیٛازِکہِ شعبِ ابی طالبَس منٛز تھوٚوُکھ قٲد حضرت رسول اکرم۔ اس لیے پننٮ۪ن علماء، پننٮ۪ن سپاہن چھُس بہٕ وَنان، یِم یِم چیٖز تھوڑا ڈاؤٹ فُل چھِ گٔمٕتۍ، تِمن پٮ۪ٹھ کٔرِو کَتھ۔ پنُن قوم کٔرِو اویئر، خبردار، لُکن ہٕنٛدِس مشورس پٮ۪ٹھ مہ پٔکِو کینٛہہ، بلکہِ پننِس دِلس منٛز یُس تۄہہِ پیغامِ اسلام یِوان چھُ، سُہ پیغام تھٲیِو کھُلہٕ آیہِ۔ مےٚ وَنیٛاو اَکہِ دۄہ کیٛاہ چھِ وَنان پننِس تقریٖرس منٛز، مےٚ ووٚنُکھ، ہے، غوث الاعظم دستگیر رحمتہ اللہ تعالیٰ علیہ چھُ، سُہ چھُ ساروِیو کھۄتہٕ بوٚڑ عارف باللہ۔ عارف باللہ گوٚو ییٚمِس ساروِیو کھۄتہٕ زیادٕ حضرت اللہ جل شانہ سٕنٛدِ عظمتُک تعارُف آسہِ، تٔمِس چھِ وَنان عارف باللہ۔ کیٛاہ چھِس وَنان؟ یُس عارف باللہ حضرت غوث الاعظم دستگیر عبدالقادر جیلانی رحمۃ اللہ علیہ، تٔمۍ ہیٚچھنوو پننِس مُریٖدس برابر اتھ توکلس پٮ۪ٹھ زندگی گُزارٕنۍ، صبرس پٮ۪ٹھ زندگی گُزارٕنۍ۔ کتھ کران کران ؤژھ اکھ کتھ یہِ، ییٚلہِ أسۍ گرِ چھِ نیران، أسۍ چھِ ونان، "نیر دستگیرس حوالہٕ۔" مےٚ ووٚن نہٕ کٲنٛسے، یہِ چھُ ناجٲیز، یہِ چھُ شرک، یہِ چھُ کفر، یہِ ووٚن نہٕ مےٚ کینٛہہ۔ مےٚ ووٚن یِہوٚے کہِ بہتر تہٕ افضل چھُ تی وَنُن یُس رسولِ خۄدایَن فرموو۔ اَتھ پٮ۪ٹھ گوٚو واریاہ مشورٕ معروف، پَتہٕ گوٚو نہٕ کانٛہہ کَتھا۔ ہاں؟ گگراے گٔے واریاہ، مگر روٗد پیوٚو نہٕ اَتھ کَتھِ پٮ۪ٹھ۔ اس لیے فُل فلیج ؤنِو لوٗکَن، دوٚپُکھ، "ہے، پَنُن کنسپٹ ترٛاو ژٕ اَتی، پَنُن اعتقاد تھاو ژٕ پَتھر، سُے اعتقاد اپناو یُس اعتقاد سانیو اسلافو کِتابَن منٛز بیان کوٚر۔" گھریلو اعتقاد نہٕ کِہیٖنۍ، لیکن اس لیے اَسہِ تہِ قرآن نِش روزنُک دوٗر، سنت رسول اللہ صلی اللہ علیہ وسلم نِش روزنُک دوٗر۔ بہٕ کرٕ تۄہہِ اکھ چیٖز عرض، لۄکٕٹ کتھا۔ ییٚتہِ چھِ مولوی صاحبان تہِ بِہِتھ سٲری، الحمدللہ۔ بہٕ وَنہٕ نہٕ بہٕ چھُس کانٛہہ نفرا۔ مےٚ کوٚر آز تقریٖر، مُمکِن چھُ 10 قدم نیٖرِتھ کَرِ مےٚ کانٛہہ نفر تھپھ، دَپہِ، "مولوی صٲبا، یہِ کَتھ ؤنِتھ، یہِ ٲس نہٕ کِہیٖنۍ، یہِ اوس یِتھ پٲٹھۍ۔" بہٕ وَنَس، "اَہَن حظ، مےٚ نہ حظ اوس نہٕ پَے۔" یعنی اصلاح خٲطرٕ گژھِ انسان روزُن ہمیشہ کیٛاہ؟ تیار۔ أسۍ چھِ دُعا اکھ پَران۔ ییٚلہِ أسۍ بَتہٕ چھِ کھٮ۪وان، بہٕ وَنو مِثال، مےٚ وٕچھ واریاہَن جایَن ختمہِ شریٖفَس منٛز اِمام صٲب، پیٖر صٲب، بَتہٕ، کیٛاہ چھِ وَنان، ختمہِ شریٖف مۄکلووُکھ، لٔگۍ بَتہٕ کھٮ۪نہِ۔ بَتہٕ ییٚلہِ کھیوٚوُکھ نا، بَتہٕ کھٮ۪نُک دُعا کَرُن۔ مایکہِ پٮ۪ٹھ وَن۔ الحمد لله الذي أطعمنا وسقانا وكفانا وهدانا وجعلنا من المسلمين. دُعا چھُنا یہِ؟ واریاہ وٲتۍ۔ یہِ چھُ مےٚ بُزرگ بب، یہِ وَتھِ تہِ لاگہِ پَرُن، کریٖما بہٕ بخشاے برحالِ ما۔ بَتہٕ کھٮ۪تھ۔ بہٕ کیٛاہ وَنہٕ؟ نہٕ روٗدُس أمِس وَنُن لایق، نہٕ روٗدُس آمیٖن کَرُن لایق۔ اَتھ تہٕ ہَتھ ہے واٹھٕے چھُ۔ بَتہٕ کھٮ۪نُک دُعا الگ۔ شۄنٛگنہٕ وِزِ ووٚتھ نفر شۄنٛگنہِ۔ ٹھیٖک چھا؟ أمۍ لوگ پَرُن لَپہِ آتی۔ تہٕ چلیا؟ Adjust your life according the sunnah of Prophet صلی اللہ علیہ وسلم۔ زندگی چھِ اَسہِ کوٗشِش کران، مولویَن تہِ، عوامَس تہِ، گَرِکٮ۪ن تہِ، بَچَن تہِ، وارٕ وارٕ گژھو أسۍ سٹینڈ گژھٕنۍ سُنتِ رسول اللہ۔ تَوَے چھِ اعلیٰ حضرتَس وَنان اِمامِ اہلِ سُنت۔ اعلیٰ حضرتَس کٔر نفرَن دعوت، واریاہ ہَتہٕ بٔدۍ سِنۍ تھٲینَس، بہتریٖن قٕسم واد ویرایٹی۔ اعلیٰ حضرت ییٚلہِ گوٚو، اَتھٕ پھٕٹرٲوٕن، بیوٗٹھ پَتھر۔ اعلیٰ حضرت چھُ نظرٕ دِوان اورٕ یورٕ۔ صاحبِ دعوت ووت، دوٚپنَس، "حضرت، کٔرِو بسم اللہ۔" دوٚپنَس، "ہے، گۄڈٕ ؤنۍتو مےٚ، اَلہٕ چھے نا رٔنۍمٕژ، اَلہٕ؟" کیٛاہ؟ دوٚپُس، "اَہَن حض، اَلہٕ تہِ حض چھِ۔" سُہ ووت تھوٚد تہٕ گوٚو ہوکُن، پَتھ کُن، أنِن اَلہٕ۔ اعلیٰ حضرت تہِ وَنان، دوٚپُس، "ہے یار، ژٕ چھُکھ عجیٖب اِنسان۔ سِنٮ۪ن ہُنٛد سردار، یَتھ سِنِس پانہٕ اوس محبت کران رسولِ اکرم صلی اللہ علیہ وسلم، یِہوٚے اوسُے ژےٚ پَتھ کُن تھوٚومُت۔" دَپان، اعلیٰ حضرتَس بیٚیہِ کِنۍ تھٲوٕن اَلہٕ، اعلیٰ حضرتَن تُج ژوٚٹ، ژوٚٹ تُجَن، اَلہٕ مۄکلٲوٕن، پوٚرُن، "الحمد للہ الذی اطعمنا وجعلنا وسقانا وجعلنا مسلمین۔" اعلیٰ حضرتن کوٚر دُعا تہٕ درٛاو۔ اعلیٰ حضرتن کوٚر اَتہِ تہِ سُنتس پٮ۪ٹھ عمل۔ اعلیٰ حضرت اوس شۄنٛگِتھ تہِ کران سُنتس پٮ۪ٹھ عمل۔ اعلیٰ حضرت اوس آبہٕ سوارِ کران تہٕ سُنتس پٮ۪ٹھ عمل۔ اعلیٰ حضرت اوس گُرۍ سوارِ کران تہٕ سُنتس پٮ۪ٹھ عمل۔ اعلیٰ حضرت اوس لیکھان تہٕ سُنتس پٮ۪ٹھ عمل۔ اعلیٰ حضرت ییٚلہِ حج کرنہِ گوٚو، مولوی صٲبن أتۍ ٲس تھٲومٕژ اکھ، کیٛاہ چھِ وَنان، کِتابہِ پٮ۪ٹھ مِل دوا۔ کیٛاہ ٲسٕس تھٲومٕژ؟ مِل دوا چھُنہ آسان؟ پرٛٲنِس دورس منٛز ٲسۍ تِم میٖل کران استعمال، قلم، میٖل۔ مِل دوا۔ اعلیٰ حضرت گوٚو، دوٚپنس، ہے، یہِ وَل پتھر، یہِ چھُ مکروہ، ناپسندیدہ، یہِ چھُنہٕ جٲیز کینٛہہ۔ علمہِ کِتابہِ پٮ۪ٹھ تھاو ژٕ مِل دوا۔ تٔمۍ ووٚنُس، دوٚپنس، ہے، ژٕ کیٛاہ چھُکھ گرِچی دٔلیٖل وَنان؟ کَتھ کِتابہِ منٛز چھُ لیکھِتھ؟ اعلیٰ حضرتن ووٚنُس، دوٚپنس، یَتھ کِتابہِ پٮ۪ٹھ تھٲوٕتھ، أتھۍ پٮ۪ٹھ۔ اعلیٰ حضرتن مُژروو یہِ کِتاب، تَتہِ اوس یہِ مسلہٕ۔ تۄہہِ چھا تران فِکرِ؟ ییٚلہِ بہٕ کرٕ تۄہہِ عرض، پکنس منٛز، بیہنس منٛز، سیدی امام اہل سنت مولانا شاہ احمد رضا فاضل بریلوی رحمۃ اللہ علیہ، ییٚمِس تھکان چھِ لُکھ ونان بدعتی، بدعتی، وہ وغیرہ، اس کی لائق تو پڑھو آپ، رد بدعات و منکرات و امام اہل سنت۔ اعلیٰ حضرتن یوٗتاہ بدعاتن رد چھُ کوٚرمُت، منکراتن چھُ رد کوٚرمُت، ہندوستانس منٛز چھُنہٕ تیوٗتاہ بوٚڑ عٲلم رد کرن وول درٛامُت کینٛہہ۔ اکھ رد کرن گوٚو بہٕ یِمہٕ سوپرٕ تہٕ کرٕ رد، بیٛاکھ رد گوٚو بہٕ واتہٕ بنڈٕ پوٗر تہٕ کرٕ رد، بیٛاکھ رد گوٚو ہمتہٕ وول رد، پننہِ گرِ رد کرُن۔ کتہِ کرُن رد؟ اعلیٰ حضرتن کوٚر پننہِ گرِ رد، اگر کانٛہہ وٕچھُن اتھ خلاف۔ اس لیے میانیو بزرگو دوستو، سنتس کیُتھ یِنٕچ کٔرِو کوٗشش۔ بتہٕ کھٮ۪نُک یُس دُعا چھُ سُے پٔرِو۔ شۄنٛگنُک یُس دُعا چھُ، سُے پٔرِو۔ بیٚیہِ کَرٕ بہٕ ییٚتہِ مہاجر صٲبَس گُزٲرِش، یِمو بَچو حفظ کوٚر۔ الحمدللہ، اَکھ وظیفہٕ چھُ مےٚ یاد، اللهم ارحمني بترك المعاصي أبدا ما أبقيتني، وارحمني أن أتكلف ما لا يعنيني، وارزقني حسن النظر فيما يرضيك عني. اللهم بديع السماوات والأرض ذا الجلال والإكرام والعزة التي لا ترام۔ یہِ چھُ زیوٗٹھ وظیفہٕ، تُہۍ ؤنِو، تَوَے لوٚگ بوزناونہِ۔ ٹٲٹھۍ حبیب صلی اللہ علیہ وسلم فرموو یہِ وظیفہٕ۔ فرموو، مولائے کائنات آو، تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُنہٕ قرآن روزان زیادٕ یاد۔ نبی رحمتن فرمونس، برٛٮ۪سوارِ دۄہ ٲسۍ زِ رٲتۍ کِس وۄتھان ٲخری پہرس۔ نمازِ ژور رکعت ٲسۍ زِ پران۔ گۄڈٕنِچ رکعت منٛز ٲسۍ زِ حامیم سجدٕ پران۔ دوٚیمہِ رکعت منٛز ٲسۍ زِ یاسین سوٗرٕ پران سورُے۔ ترٛیٚیمہِ رکعت منٛز ٲسۍ زِ سورہ دخان پران۔ ژوٗرمہِ رکعت منٛز ٲسۍ زِ الحمدللہ سورہ تبارک الذی پران۔ اتھ کوتاہ ٹایم لگہِ ژورن رکعتن؟ یہِ ترِ تِمنٕے فِکرِ، یِمن پَے چھُ سورہ یاسین کوتاہ بوٚڑ چھُ۔ الحمدللہ، مےٚ چھُ 7 دۄہن لگاتار پوٚرمُت۔ ٹوٹھ حبیب فرمایہِ، ییٚلہِ یہِ مۄکلٲیہِ یہِ نماز، 7 دۄہن چھِ پرٕنۍ، تَمہِ پتہٕ چھِ کرٕنۍ دُعا، اللهم ارحمني بترك المعاصي۔ یہِ دُعا چھُ زیوٗٹھ۔ انشاءاللہ عز و جل بہٕ کرٕ یہِ دُعا کمپوز، مولانا طارق القادری صٲبس کرٕ گُزٲرِش، أتی واتناوُن یِم تمام دارالعلومن منٛز، فیس بُکس ترٛاوُن۔ گۄڈٕ چھُ فیس بُکس پٮ۪ٹھ گژھان وظیفہٕ تہِ بدنام، گۄڈٕ گژھان تلاوت قرآن تہِ بدنام۔ توے ٲسۍ نہٕ بریلوی مانان ویڈیو بناوُن، توے ٲسۍ نہٕ، کیٛاہ چھِ وَنان، بریلوی فوٹو مانان تُلُن کِہیٖنۍ، کیٛازِ اَمہِ سۭتۍ ٲسۍ اہمیت گژھان۔ یِمن دۄہن نہٕ طاہر القادری نوٚن اوس آسان، لُکھ ٲسۍ وَنان، آہ، آہ، آہ۔ مےٚ حض بوٗز مولوی صٲب اکھ أکِس جایہِ ٹی وی یَس پٮ۪ٹھ۔ ہے، مَزٕ حض اوس یِوان۔ آز چھُ طاہر القادری صٲب 24 گھنٹہٕ ایویلیبل، کانٛہہ چھُنہٕ فِکرے۔ Current, current. Thanvi صٲب تہِ اگر زِندٕ گژھِ، تٔمِس تہِ کرنٹ۔ اعلیٰ حضرت گژھِ زِندٕ، تٔمِس تہِ ٹِکٹ۔ چھا کِنہٕ کِہیٖنۍ؟ تٔمۍ کوٚر یہِ سورُے بے عزتی۔ توٚرا فِکرِ؟ اَتہِ ٲسۍزیو نہٕ دیٖن ہیٚچھان کِہیٖنۍ۔ میٛٲنۍ چھِ گُزٲرِش، فیس بُکَس پٮ۪ٹھ ہیٚکہِ نہٕ دیٖن دار بٔنِتھ۔ وۄنۍ چھِ مجبوٗری وقتٕچ، کران چھِ سٲری، أسۍ تہِ چھِ شُراہ کران، مگر اَتھ پٮ۪ٹھ ہیٚکہِ نہٕ دیٖن دار بٔنِتھ کِہیٖنۍ۔ دیٖن دار ییٚلہِ بَنُن آسہِ، تٔمِس چھُ پَنُن وقت کَڑُن، پَنٕنۍ یِم وُژھخانہٕ یَلہٕ ترٛاوٕنۍ دٮ۪ماغٕکۍ، پَنُن دِل ترٛاوُن یَلہٕ اور قرآنَس سۭتۍ گژھُن اٹیچ۔ انشاءاللہ گژھِ کامیاب تہٕ کامران۔ مولائے کائناتن کوٚر یہِ وظیفہٕ یُس دیُتنس رسول اکرم صلی اللہ علیہ وسلم۔ فرماو مولائے کائنات، أکِس دۄہس اوسُس بہٕ 40، 40 آیات حٲفظ کران۔ توٚر حض فِکرِ؟ اس لیے میانیو بزرگو دوستو، یِمن ادارن کٔرِو تعاوُن، حافظ قرآن بنٲیِو اولاد، انشاءاللہ عز و جل یِنہٕ وٲلِس وقتس منٛز چھُ سون پروجیکٹ اکھ بوٚڑ بارٕ پروجیکٹ کہِ 10th پاس تہِ گژھِ بچہٕ آسُن، حافظ قرآن تہِ گژھِ آسُن۔ 10th پاس تہِ گژھِ آسُن۔ جماعت اہل سنت جموں و کشمیر یُس ٹرسٹ آسہِ، ادارن ہُنٛد اکھ ٹرسٹ چھُ بنومُت، یہِ چھُ اَمی خٲطرٕ بنومُت تاکہِ سون بچہٕ گژھِ نہٕ محتاج بنُن کینٛہہ۔ أکِس مسجد پٮ۪ٹھ گژھن نہٕ 10 مولوی جنگ تُلٕنۍ۔ ییٚلہِ أکِس مسجد 10 مولوی گٔے، اَدٕ تَتہِ کُس روزِ؟ پتہٕ کھسہِ ریٚش کوسٕے۔ کھسہِ نا؟ اگر تۄہہِ دِیِو گانٛدٕ۔ اس لیے یِم مولوی چھِ ڈِوایڈ کران اورٕ یورٕ۔ مولوی تہِ گژھِ روزُن، پنُن رِزق گژھٮ۪س آسُن۔ أکِس گژھِ باغس منٛز آسُن، بیٚکِس گژھِ دُکانس پٮ۪ٹھ نیرُن، بیٚکِس گژھِ ہسپتالس منٛز بحیثیت ڈاکٹر آسُن، بیٚکِس گژھِ سکوٗلس منٛز بحیثیت ٹیٖچر آسُن۔ الحمدللہ، اَمیُک پریکٹیکل چھُ اَسہِ نِش موٗجوٗد۔ اللہ تبارک و تعالیٰ دِیہِ بوٗزِتھ عمل کرنُک توفیق۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ جرأت عطا، تاکہِ یِم دیٖنی ادارٕ یِم چھِ، یِم بنٲیِو کامیاب تہٕ کامران۔ اَسہِ دِیِن تۄہہِ سۭتۍ انصاف کرنُک توفیق، اَسہِ دِیِن دیٖنس سۭتۍ انصاف کرنُک توفیق۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ مغفرت، تۄہہِ تہِ کٔرِنو مغفرت۔ اور الحمدللہ، اللہ تعالیٰ کٔرِن تِمن جزائے خیر عطا، یِمو یتھ ادارس تعاوُن کوٚر اور آز بنیٛاے حافظ قرآن ییٚتہِ بچہِ۔ انشاءاللہ اَمیُک فٲیدٕ گژھِ نہٕ تۄہہِ ضایع کینٛہہ، اَمیُک فٲیدٕ، اَمیُک کریڈٹ میلیو تۄہہِ ٲخرتس منٛز۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.